لا یتطیرون، یِم نہٕ بدشگوٗنی کرن۔ بدشگوٗنی کیٛاہ گٔے؟ آز کیٛاہ بہٕ چھُ أچھ پھوران، خۄدا گوٚژھ رحم کرُن۔ یِم گٔے بدشگوٗنی کرن وٲلۍ۔ آز بہٕ صُبحٲے أمِس بُتھ، خۄدا زانہِ آز کیٛاہ گژھِ دۄہس۔ یِم گٔے نہٕ توکل کرن وٲلۍ۔ یِمن برٛٲر یی بُتھِ تہٕ دَپن، خۄدا کیٛاہ کرِ؟ نہ، یِم گٔے بدشگوٗنی۔ دوٚپُن، یِم آسن نہٕ بدشگوٗنی کران، تِمن آسہِ بھروسہٕ، تِمن بُتھِ برٛٲر نیٖرتن کچھ نہیں بگاڑ سکتا۔ تِمن أچھ پھوٗرتن کِہیٖنۍ، تِم دَپن، اَدٕ پھوٗر تہٕ پھوٗر۔ تِمن مٔنٛزمِس اَتھس کَشہِ نیٖتن، اَدٕ آو تہٕ آو۔ تِم دۄن یِژن نکاح کرن تہٕ کوئی بات نہیں۔ تِم محرمس منٛز کرن کوئی بات نہیں۔ سفرس منٛز کرن، تِمن آسہِ نہٕ ٹینشن یہِ۔ تِم آسن نہٕ سٲنۍ پٲٹھۍ یہِ کینٛہہ۔ اَسہِ کوٚر دۄن یِژن درمیان نکاح تہٕ یہِ پھٕٹہِ، اَسہِ کوٚر محرمس منٛز نکاح تہٕ یہِ پھٕٹہِ، سفرس منٛز کوٚر تہٕ نکاح خانٛدر تہٕ یہِ پھٕٹہِ۔ آز چھِ بوموار تہٕ آز اگر کٕن دیُتُکھ تہٕ یہِ پیٚیہِ ؤسۍ مکان۔ یِم اعتقٲدۍ آسن نہٕ تِم۔ مےٚ کویا میٲنۍ کتھ سمجھ؟ تِم کٕم اعتقٲدۍ آسن؟ توکل۔ پکہٕ مضبوٗط توکل کرن وٲلۍ۔ تِمن کرِ نہٕ یہِ أچھ کشُن نیُن، یتھ کشُن نیُن، برٛٲر بُتھِ نیرٕنۍ، کالی بُتھِ بُزی۔ تِم آسن نہٕ یِمن پیٖنتٮ۪ن سنان۔ لا یتطیرون، بدشگوٗنی آسن نہٕ یِمن۔ بدشگوٗنی آیا سمجھ؟ بدشگوٗنی آسن نہٕ تِم۔ تِم آسن کیٛاہ؟ توکل علی اللہ، مضبوٗط پننِس ایٖمانس اعتقادس پٮ۪ٹھ ڈٔٹِتھ، بھروسہٕ پنٕنۍ معاملات و امورات آسن پُشرٲومٕتۍ کٔمِس؟ اَسہِ چھُ معموٗلی، مےٚ آیہِ آز صُبحٲے بُتھِ فلٲنی زنان، ییٚلہِ تہِ مےٚ سۄ بُتھِ پیٚیہِ، تیٚلہِ چھُ مےٚ دۄہس گڑبڑ گژھان۔ یی چھا وَنان؟ آز آو دُپہٲرۍ دُکانس پٮ۪ٹھ خریٖدارا وٕچھاو، مگر آز چھِ اَسہِ شِکس۔ آز چھُ یَتھ شِکسٕے دۄہس۔ کیٛاہ حظ چھُ؟ آز آیہِ مےٚ فلٲنی دُپہٲرۍ دُکانس پٮ۪ٹھ۔ أسۍ چھِ یِمن چیٖزن، اسلام چھُنہٕ یِمن چیٖزن دِوان جگہ۔ نتہٕ اَتھ آیا تۄہہِ سمجھ، حدیث پاک تہِ آو سمجھ۔ لا یتطیرون، دوٚپُن، یِمے لُکھ، یِم نہٕ یِمن چیٖزن سنن، تِم گژھن کوٚت؟ بغیر حساب کتاب۔ یِمن گٔے تِم لُکھ، یِمن زن خۄدایس پٮ۪ٹھ توکل۔ فلیتوکل اللہ۔ آ، تِمن پزِ خۄدایس پٮ۪ٹھٕے بھروسہٕ کرُن۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ مضبوٗط ایٖمان عطا۔ ربِ کریٖما، پاک پروردگار، سٲنِس ایٖمانس اعتقادس کر پوچھر میچھر عطا۔ پروردگار، تھاو اَسہِ تہِ در امن امان۔ آمین برحمتک یا ارحم الراحمین۔